اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اَسہِ چھِ کلاس آز 8th، subject چھُ کشمیٖری۔ سون أزیُک ٹاپک، سون سبق یُس چھُ، پیاریو بچو، تَتھ چھُ ناو نستہِ پھُپھٕج۔ راتھ یُس أسۍ سبق پران ٲسۍ، نستہِ پھُپھٕج، اَتھ منٛز پوٚر اَسہِ کہِ اَتھ منٛز چھُ یہِ کہانی یُس چھُ، یہِ ہسا چھُ دۄن بٲے بارنٮ۪ن ہٕنٛدۍ، یعنی اَتھ منٛز چھِ بٲے بارٕنۍ جورا، أکِس چھُ ناو حبہٕ تہٕ بیٚکِس چھُ ناو نبہٕ۔ یِم یِم بارٕنۍ چھِ، یِمو منٛز یُس حبہٕ چھُ، یہِ چھُ واریاہ چالاک تہٕ بیٚیہِ چھُ محنتی۔ تہٕ نبہٕ یُس اوس، یہِ اوس سیٚدٕ حل تہٕ بیٚیہِ اوس غٲفل۔ تہٕ یِمن ٲس گرس منٛز دۄہے پانہٕ ؤنۍ لڑٲے آسان۔ تہٕ اکھ وقت ووت کہِ یِم درٛاے وۄنۍ بیوٚن بیوٚن۔ ییٚلہِ بیوٚن بیوٚن درٛاے، حبہٕ بِچارٕ، یہِ اوس محنتی، یہِ اوس واریاہ محنت کش، أمۍ چلوو پنُن گرٕ اصل پٲٹھۍ۔ لیکن نبہٕ یُس اوس، یہِ اوس بیکار، یہِ اوس بیہوال، یہِ اوس نہٕ کانٛہہ کٲم کران۔ تہٕ ٲخٕر کار أمِس کھوٚت شِکس۔ ییٚلہِ شِکس کھوٚتُس، تہٕ یہِ درٛاو مٔزوٗرۍ ژھانٛڈنہِ۔ ٲخٕر کار ووت یہِ أکِس خۄجَس نِش تہٕ گوٚو خۄجَس نِش موہنہِ کَنہِ بیٚہنہٕ خٲطرٕ مجبوٗر، ییٚلہِ نہٕ أمِس کھٮ۪نَس چٮ۪نَس یوٗت کِہیٖنۍ بَنیٛاو۔ وۄنۍ ییٚلہِ یہِ خۄجَس نِش بیوٗٹھ تہٕ خۄجَن ووٚن أمِس، "بہٕ رَٹَتھ ژٕ موہنہِ کَنہِ، مگر أکِس شرطَس پٮ۪ٹھ، اگر ژےٚ کُنہِ ساتہٕ کینٛہہ شرارت کھوٚتُے تہٕ بہٕ ژَٹَے نَس۔" یِتھ پٲٹھۍ چھُ یہِ نَبہٕ خۄجَس نِش موہنی کَنہِ بیٚہوان تہٕ اَکہِ وقتہٕ چھِ کَتھ تانۍ کَتھِ پٮ۪ٹھ أمِس چھُ خۄجہِ وَنان، یہِ چھُ دۄہَس نَبہٕ کامہِ گژھان تہٕ شامَن چھُس وَنان، "ہے، ژٕ اوسُکھ دۄہَس کامہِ، مگر پانَس کِس اوٚنتھا کھٮ۪ن چٮ۪ن تہٕ بیٚیہِ اوٚنتھا زالُن؟" تہٕ نَبَس چھِ اَتھ کَتھِ پٮ۪ٹھ شرارت کھسان، "ہے، بہٕ اوسُس دۄہَس کامہِ تہٕ بہٕ کَتہِ اَنہٕ ہا اورٕ کھٮ۪ن چٮ۪ن سۭتۍ تہٕ بیٚیہِ کَتہِ اَنہٕ ہا یہِ زیُن ویُن زالنہٕ خٲطرٕ؟" ٲخٕر کار ییٚلہِ أمِس شرارت ہیوٗ کھوٚت تہٕ خۄجَن ووٚنُس، "مےٚ چھِ باسان، ژےٚ کھوٚتُے شرارت۔" نَبہٕ ووٚتھُس، "نہ حظ، شرارت کھوٚتُم نہٕ کینٛہہ، مگر ژےٚ وَنِتھ تِژھٕے کَتھا۔" لیکن خۄجہِ گوٚو تھوٚد ؤتھِتھ تہٕ یکدم نِیَن نَبَس نَس ژٔٹِتھ تہٕ نَبَس روٗز اَتہِ بٕتھِس پٮ۪ٹھ نَستہِ پھُپھٕج، یعنی نَسٕے گٔیَس ختم۔ ییٚلہِ نَبَس بِچارَس بٕتھِس پٮ۪ٹھ صرف نَستہِ پھُپھٕج روٗز، نَبہٕ ووت وَدان وَدان گَرٕ۔ نَبہٕ ووت وۄنۍ، ییٚلہِ أمِس نَس نِکھ ژٔٹِتھ، یہِ ووت وَدان وَدان گَرٕ۔ حبَن ییٚلہِ تَس ہُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجَس اِنتِقام ہیٚنہِ۔ یعنی ییٚلہِ نَبہٕ گَرٕ ووت وَدان وَدان، أمِس اوس اَتہِ بوے، ییٚمِس ناو حبہٕ اوس۔ تٔمۍ ییٚلہِ وُچھ یہِ پنٛنِس بٲے سُنٛد یہِ حالہِ بد، تہٕ یہِ حالہِ بد بوٗزِتھ درٛاو سُہ خۄجَس اِنتِقام ہیٚنہِ، یعنی بدلہٕ ہیٚنہِ۔ خۄجَس کوٚرُن نہٕ شک زِ شوٹھ چھُ نَبَس بوے۔ ییٚلہِ یہِ خۄجَس نِش گوٚو، مگر خۄجَس کوٚر نہٕ أمۍ شک کینٛہہ کہِ بہٕ چھُس نَبَس بوے۔ خۄجَن روٚٹ وۄنۍ حبہٕ طلبَس تہٕ شرط روٗد زِ دۄہَس کٲم کٔرِتھ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ وۄنۍ کٔر کٲم، خۄجَن روٚٹ حبہٕ موہنی کَنہِ۔ ییٚلہِ موہنی کَنہِ روٚٹ تہٕ أمِس سۭتۍ گوٚو تنخواہ لفظ، کٲم کار کَرٕنۍ نَبَس، یعنی تنخواہ لفظ کرنہٕ پَتہٕ روٗز أمِس شرط حبَس سۭتۍ کہِ یہِ کَرِ دۄہَس کٲم کار، ژیٖرۍ اَنہِ پانَس خٲطرٕ کھٮ۪ن چٮ۪ن تہٕ بیٚیہِ اَنہِ زالُن تہِ اورَے۔ یعنی حبہٕ اَکھ کَرِ دۄہَس کٲم وٲم، بیٚیہِ کَرِ ژیٖرۍ اَنہِ کھٮ۪ن چٮ۪ن زالُن تہِ اورَے۔ بیٚیہِ اگر حبَس ژَکھ کھسہِ تہٕ تَس تہِ یی نَس ژَٹنہٕ۔ بیٚیہِ دوٚپنَس خۄجَن حبَس کہِ اگر ژےٚ تہِ کھٔژٕے ژَکھ، تیٚلہِ ہسا ژَٹَے بہٕ نَس۔ حبَن ووٚن خۄجَس، "خۄجہِ صٲب، مےٚ حظ چھُ یُتھُے فی رژھا اَکھ۔" یعنی حبَن ووٚن خۄجَس کُن، دوٚپنَس، "خۄجہِ صٲب، مےٚ حظ چھُ اَکھ شک رٔژھِن اَکھ۔" فی گوٚو شک۔ "مےٚ حظ چھُ اَکھ شک رٔژھِن۔ شامَن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛزٕ ییٚمِس أکِس ژَکھ کھسہِ، تٔمِس ژَٹو نَس۔" دوٚپنَس، "خۄجہِ صٲب، یہِ حظ چھُ ٹھیٖک، بہٕ آسہٕ شامَن کھٮ۪ن چٮ۪ن اورَے اَنان، بہٕ آسہٕ اَنان زالُن تہِ اَنان، زالُن یعنی بہٕ آسہٕ زِنۍ گیٖٹۍ تہِ اورٕ زالنہٕ خٲطرٕ اَنان، مگر اَسہِ دۄیو منٛز ییٚمِس ژَکھ کھسہِ، تٔمِس ژَٹو نَس۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹۍ زٮ۪م نَس، ژےٚ کھسی تہٕ بہٕ ژَٹَے نَس۔" دوٚپنَس، "خۄجہِ صٲب، اگر مےٚ کھسہِ ژَکھ تہٕ ژٕ ژٔٹۍ زِ مےٚ نَس، اگر وۄنۍ ژےٚ کھٔژٕے ژَکھ، تیٚلہِ ژَٹَے بہٕ نَس۔" خۄجَن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژَٹہٕ أمِس گۄڈٕنِکے دۄہ نَس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ خۄجَن مانیٛو نہٕ أمِس یہِ شرط کینٛہہ کہِ اگر ژےٚ کھٔژٕے ژَکھ تہٕ بہٕ ژَٹَے نَس، اگر مےٚ کھٔژ ژَکھ تہٕ ژٕ ژٔٹزِم نَس۔ خۄجہِ گٔیو نہٕ اَتھ پٮ۪ٹھ تیار کینٛہہ۔ تہٕ ٲخٕر کار مون خۄجَن یہِ سوٗنٛچِتھ، دوٚپُن، ہے، بہٕ کَرٕ کٲم، أمِس ژَٹہٕ بہٕ گۄڈٕنِکے دۄہ نَس تہٕ مےٚ کیٛاہ نۄقصان چھُ؟ یہِ سوٗنٛچِتھ خۄجَن گوٚو اَتھ شرطَس پٮ۪ٹھ تیار، دوٚپُس، چلو، کینٛہہ چھُنہٕ پَرواے، بہٕ مانہٕ یہِ تہِ، یہِ شرط تہِ کہِ ییٚلہِ ژےٚ کھسی ژَکھ تہٕ بہٕ ژَٹَے ژےٚ نَس، ییٚلہِ مےٚ کھسہِ تہٕ ژٕ ژٔٹزِم نَس۔ اَتھ شرطَس پٮ۪ٹھ سوٗنٛچ خۄجَن کہِ ہے، بہٕ نِمہٕ أمِس برٛونٛہَے نَس گۄڈٕنِکے دۄہ ژٔٹِتھ تہٕ مےٚ کیٛاہ کَرِ۔ پگاہ ییٚلہِ حبہٕ دانٛد ہٮ۪تھ کھہَس کُن درٛاو، وۄنۍ ییٚلہِ صُبحَس حبہٕ کھہَس کُن دانٛد ہٮ۪تھ درٛاو، خۄجَن دوٚپُس، مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتَکھ اوٗرۍ۔ خۄجَن ووٚنُس، دوٚپنَس، ہے، مےٚ چھُ تیٖر زٕ پانٛژھ تہِ، یِم نِتَکھ پانَس سۭتۍ۔ دانٛد تہِ وایَکھ تہٕ تیٖرَن تہِ دِکھ نظرا نظرا۔ دوٚپنَس، اَکھ وایَکھ تَپٲری دانٛد، بیٚیہِ دِکھ تَپٲری تیٖرَن تہِ نظرا نظرا، یِم تہِ کھٮ۪ن تَپٲری گاسہٕ تھوبا۔ حبَن دِتۍ پھرٛاٹھ پونٛش تہٕ کوٚڑُن تھکھا۔ حبہٕ چھُ دانٛد وایان، أمۍ دِژ رٕکہٕ پانٛشہِ تہٕ کوٚڑُن دم۔ پتہٕ گوٚو تہٕ مورُن کٹھا اکھ۔ پتہٕ ووٚتھ تہٕ مورُن یِمو کٹھو منٛز کٹھ اکھ۔ الہٕ بٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گِڑ تیار۔ تہٕ أمۍ کٔر کٲم، یُس أمِس الہٕ بٲنۍ ٲس، أمۍ پھٕٹرٲو یہِ الہٕ بٲنٛگی تہٕ بنوونَس زِنۍ گِڑ۔ بانَس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ تُلُن یہِ کَٹھ تہِ مٲرِتھ، بیٚیہِ تُجِن یہِ اَلہٕ بانٛگ تہِ پھٕٹرٲوِتھ، بیٚیہِ تُلُن أکِس بانَس منٛز آبہٕ سیرا تہٕ درٛاو واپس۔ خۄجہِ، اوٚنتھا ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ وۄنۍ ییٚلہِ گَرٕ ووت، اَتہِ پرٛژھنَس خۄجَن، کیٛاہ سا، ژےٚ اوٚنتھا کھٮ۪ن چٮ۪ن تہٕ بیٚیہِ اوٚنتھا زالُن؟ حبہٕ، اہن حظ، کَٹھ اوٚن مےٚ مٲرِتھ، اَلہٕ بانہِ أنۍ مےٚ پھٕٹرٲوِتھ تہٕ آب اوٚن مےٚ کۄلہِ ہُنٛد۔ دوٚپنَس، اہن حظ، مےٚ حظ اوٚن کھٮ۪ن چٮ۪ن تہِ تہٕ مےٚ اوٚن زالُن تہِ۔ یُس کَٹھ اوس، کَٹھ اوٚن مےٚ مٲرِتھ کھٮ۪ن چٮ۪ن خٲطرٕ، اَلہٕ بٲنۍ أنۍ مےٚ پھٕٹرٲوِتھ، زِنۍ گِڑ بَنٲوِتھ تہٕ بیٚیہِ اوٚن مےٚ کۄلہِ ہُنٛد آب۔ خۄجَن ووٚننَس دَنٛدَس تَل اونٛگُج ترٛٲوِتھ، بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔ خۄجَن ووٚننَس، أمۍ ترٛوو دَنٛدَس تَل اونٛگُج تہٕ دوٚپُس، ہے، بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔ حبہٕ، خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، گوٚو میٛٲنِس کارَس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ۔ حبَن ژٔٹ خۄجہِ سٕنٛز کَتھ تہٕ ووٚننَس واپَس، گوٚو خۄجہِ صٲب، ژےٚ کھٔژٕے میٛٲنِس کارَس پٮ۪ٹھ ژَکھ۔ حبَن ووٚننَس، شاید کھٔژٕے ژےٚ میٛٲنِس کارَس پٮ۪ٹھ ژَکھ۔ نہ نہ، ژَکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گَرٕ وٲران گژھِ۔ خۄجَن ووٚننَس واپَس، دوٚپنَس، نہ نہ، مےٚ کھٔژ نہٕ ژَکھ کینٛہہ۔ کیٛازِ؟ شرط چھُنہ، یَس ژَکھ کھسہِ، تٔمِس کیٛاہ چھُ کَرُن؟ تٔمِس چھِ ژَٹٕنۍ نَس۔ خۄجَن ووٚننَس، نہ نہ، مےٚ کھٔژ نہٕ ژَکھ کینٛہہ، مگر یِتھیو کارو سۭتۍ گژھِ مےٚ گَرٕ وٲران۔ حبَن ووٚنُس اَسان اَسان، حبَن ووٚنُس اَسان اَسان، نہ حظ، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژَکھ، گَرٕ بَجا تھاوُن گٔے میٛٲنۍ کٲم۔ دوٚپنَس، نہ حظ، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژَکھ، باقٕے گَرٕ بَجا تھاوُن گٔے میٛٲنۍ کٲم، گَرٕ بَجا تھاوُن گٔے میٛٲنۍ کٲم۔ حبہٕ لوٚگ وٕنہِ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ حبہٕ لوٚگ وٕنہِ خۄجَس پوٗرٕ پٲٹھۍ۔ گَرا لوٚگ پٔرَن پرٛاٹنہِ، گَرا ہیٚتَن بانہٕ پھٕٹراوٕنۍ۔ گَرا اوس پٔرَن پرٛاٹان۔ پٔرَن چھِ أسۍ وَنان کیٛاہ؟ دیوار پرٛاٹُن، مکانَس یُس دیوار چھِ آسان، ہاں، دۄس چھِ آسان، اَتھ چھِ وَنان أسۍ کیٛاہ؟ پٔرَن۔ تہٕ گۄڈٕ چھِ یہِ دیوار پرٛاٹان تہٕ گۄڈٕ چھِ بانہٕ پھٕٹراوان۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کَرنہِ تہٕ کٲم وِزِ لوٚگ شۄنٛگنہِ۔ یہِ چھُ کَران وۄنۍ کٲم، کامہِ وِزِ چھُ شۄنٛگان تہٕ شۄنٛگنہٕ وِزِ چھُ کیٛاہ کَران؟ کٲم کَران۔ خۄجہِ اوس زورَے جِگر کٔرِتھ۔ یہِ خۄجہِ اوس زورَے جِگر کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حبَس دَپان، مےٚ چھِنہٕ ژَکھ کھسان۔ پرٛٮ۪تھ وِزِ اوس وَنان حبَس، دَپان اوس، مےٚ چھِنہٕ ژَکھ کھسان کینٛہہ۔ اَکہِ دۄہ دیُت دستار تٔلۍ، دستار پِلوان پِلوان حبَن خۄجَس ترٛوٚک۔ اَکہِ دۄہ گٔے کٲم، أمۍ حبَن کٔر کٲم، أمۍ دیُت خۄجَس دستار تہٕ دستار پِلوان پِلوان دیُت أمِس أمۍ تٔلۍ کِنی ترٛوٚس۔ خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس، خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپُن حبَس، کیٛاہ ووٚنُس؟ ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز، بَلاے چھے کھۄرَن تَل وٲژمٕژ۔ دوٚپنَس، ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز کینٛہہ، ژےٚ چھے کھۄرَن تَل بَلاے وٲژمٕژ۔ اَہَن حظ، تہٕ مےٚ کیٛاہ زَن کوٚر گوٚو ژےٚ کھٔژٕے ژکھ۔ حبن ووٚننس درجواب۔ حبن ووٚننس اورٕ جواب، دوٚپنس، اہن حظ، تہٕ مےٚ کیٛاہ کوٚر؟ اَمیُک مطلب گوٚو، ژےٚ کھٔژٕے ژکھ۔ کیٛازِ ژکھ ما گٔژھ کھسٕنۍ؟ ژکہِ پٮ۪ٹھٕے چھِ لڑٲے۔ نہ، نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تِتھی لایق۔ خۄجن ووٚنُس۔ خۄجن ووٚنُس، نہ، نہ، مےٚ کھٔژ نہٕ ژکھ کینٛہہ، مگر ژٕ کران چھُکھ تٔتھۍ۔ گوٚو نا، ژےٚ چھی ژکھ کھٔژمٕژ۔ حبن ووٚنُس۔ حبہٕ ووٚتھُس، دوٚپنَس، او، اَمیُک مطلب گوٚو نا، ژےٚ چھی کھٔژمٕژ ژکھ۔ ژےٚ چھی ژکھ کھٔژمٕژ۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی زِ حبہٕ گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ۔ خۄجہِ اوس وُنہِ جوابٕے سونٛچان کہِ حبس کیٛاہ جواب دِم، تہٕ حبہٕ گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ۔ چندٕ منٛز کوٚڑُن کھوٗر تہٕ تھپہِ تھارِ نیٖنَس نسترِ۔ أمۍ کٔڑ وۄنۍ، ہُہ خۄجہِ اوس سونٛچٲنی، حبن نی جلدی جلدی چندٕ منٛز کھوٗر کٔڑِتھ تہٕ نِیِن خۄجس یاشا کٔرِتھ نس ژٔٹِتھ۔ خۄجس روٗز بٕتھِس پٮ۪ٹھ نستہِ پھٔپٕج تہٕ بس۔ تہٕ خۄجس تہِ روٗز بٕتھِس پٮ۪ٹھ نستہِ پھٔپٕج۔ گوٚو، یَتھ منٛز پوٚر اَسہِ کہِ یِم یِم بارٕنۍ جورا ٲسۍ، اصلی چھُ اِنسان ہمیشہِ کے لیے سُہ کامیاب یُس کیٛاہ کَرِ؟ محنت کَرِ، مشقت کَرِ، ہاں، ٲخٕر کار۔ بیٚیہِ گژھِ نہٕ اِنسان بیٚکِس سۭتۍ ضِدَس پٮ۪ٹھ ہیٚنۍ کٲم کینٛہہ۔ اِنسان گژھِ نہٕ پانَس سونٛچُن، بہٕ چھُس کیٛاہ تام بَلاے تہٕ بیٛاکھ چھُ بیکلٕے آسان۔ أمۍ کَریٛاو نَبَس سۭتۍ، خۄجَن کَریٛاو نَبَس سۭتۍ شرط، یہِ زِ أمِس ژَٹہٕ بہٕ نَس۔ مگر ٲخٕر کار ووت پَتہٕ خۄجَس پانَس تہِ نۄقصان تہٕ تٔمِس پیٚیہِ پانَس تہِ نَس ژَٹٕنۍ، یعنی تٔمِس تہِ ژٔٹ پَتہٕ حبَن نَس۔ تہٕ یِتھ پٲٹھۍ مۄکلے یہِ لیسن، یُس اَسہِ یہِ پٔر، یہِ لیسن، یِم ٲسۍ بٲے بارٕنۍ جورٕ، نَبہٕ تہٕ حبہٕ، یِمَن مُتعلِق۔ تہٕ یہِ کہانی چھِ یاد تھاوٕنۍ، تہٕ پَتہٕ وٕچھو أسۍ صُبحَس اِنشاء اللہ یَتھ منٛز چھِ یِہٕنٛز زان، ہاں، زان گٔے ییٚمۍ شٲعرَن یہِ لیٚچھمٕژ چھِ آسان اَتھ مُتعلِق، ہاں، تہٕ بیٚیہِ وٕچھو اِنشاء اللہ اَمِکۍ أسۍ کیٛاہ سوالات تہِ، تہٕ صُبحَس پَرو أسۍ اِنشاء اللہ اَمِچ زان کیٛاہ چھِ۔